الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھس کران تُہۍ سٲری ٲسِو ٹھیٖک۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ ٹھیٖک تہٕ خۄش۔ اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔوۍ چھِو، سٲنۍ یوٗٹیوٗب چینل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک، شیئر، کمنٹ سیکشنس منٛز دیٖزیو پنُن فیٖڈبیک۔ پٔکِو کرو أسۍ تیٚلہِ أزیُک ویٖڈیو سٹارٹ۔ اُمید چھِ تۄہہِ یِیو أزیُک ویٖڈیو بالکل پسنٛد۔ ویٖڈیو وٕچھزیو اینڈس تام۔ پٔکِو کرو أسۍ تیٚلہِ أزیُک ویٖڈیو سٹارٹ۔ فرٛینٛڈس، وۄنۍ اگر تۄہہِ سون آزُک ویٖڈیو پسنٛد آسیو آمُت، سون یوٗٹیوب چینل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک، شیئر، کمنٹ سیکشنس منٛز دیٖزیو پنُن فیٖڈبیک۔ انشاءاللہ مِلو أسۍ نیکسٹ بیٚیہِ أکِس ویٖڈیوَس منٛز۔ توٚتام تھٲیزیو أسۍ پننٮ۪ن دُعاہن منٛز یاد۔ اللہ حافظ۔